بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ أسۍ تہِ چھِ الحمدللہ بالکل ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز چھِ اَسہِ صفٲیی کَرٕنۍ، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام، اِنشاء اللہ لَگہِ یَتھ ویٖڈیوَس منٛز مَزٕ۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شیئر۔ اَتھ گٔے پایپہِ کَتہِ ڈوٚکھ۔ کَتہِ چھُ؟ تَلَے، تَلَے، ژٕ مےٚ پوشَکھ۔ بہٕ چھَس پوشان۔ وۄنۍ، وۄنۍ ژٕ بٔڑ گژھکھ نا۔ اَدٕ چھِ آسان ژٕ چھَلان پانَے۔ پَتہٕ چھَلَے پانَے پَتہٕ۔ چاے داما؟ چاے داما چیوٚوُ؟ ہے، بۄنٕے گژھکھ، بۄنٕے گژھکھ پٔتۍ کِنۍ۔ لَبہِ ہِنٛدٮ۪ن بیٚیہِ، ہُمٮ۪ن بیٚیہِ۔ ؤتھِو تُہۍ اوکُن، بِہِو تُہۍ ہُتٮ۪ن۔ بِہِو تُہۍ أمِس۔ چھۄکھ ژٕ ہُہ۔ صفٲیی مۄکلٲو اَسہِ سٲرسٕے کٔرِتھ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز۔ اللہ حافظ۔